وہم چھو تۄہہِ کٲشِر پٲٹھۍ پتہٕ، ییٚمِس وہم بٮ۪مٲرۍ گٔے، تٔمِس چھُنہٕ پتہٕ علاجا، نہ حکیٖمس نِش، نہ ڈاکٹر۔ یِہوٚے وہما چھُ ییٚتہِ کٔشیٖرِ منٛز، یُس نہٕ ژلٲنی چھُ۔ بہٕ وَنو، مےٚ چھُ اَتھ سۭتۍ تجرُبہٕ۔ مےٚ چھُ یِوان کانٛہہ مولوی صٲب، مےٚ حض باسان مےٚ چھُ سحر کوٚرمُت کٔمۍ تام۔ صحت حض چھُم کُس تام کران۔ ہے، مےٚ باسان مےٚ لٔج نظر کٔمۍ سٕنٛز تام۔ مےٚ حض أنۍ اوترٕ گاڈٕ، ہمساے بیٚیہِ پیٚیہِ نظر، بس وۄنۍ حض ؤژھ لڑٲے گرس۔ مےٚ حض باسان نظر۔ بہٕ حض چھُس تھوٚمُت سحرو سۭتۍ ؤلِتھ۔ ہے، مےٚ حض سایہِ کیٛاہ تام کھوژان۔ ہتا رۄبن کوٚر یا ہدایت، گۄڈٕ وٕچھتا ژٕ سحر کیٛاہ گوٚو، نظر کیٛاہ گٔے، کھوژُن کیٛاہ گوٚو، اَمِکۍ علامات کیٛاہ چھِ تہٕ سحر کٔرِس کوتاہ اختیار چھُ۔ یہِ چھُ وہما گوٚمُت اکھ ییٚتہِ۔ دوٚپُس، گژھُن ڈاکٹرس۔ ہے، مےٚ کیٛاہ کرِ ڈاکٹر؟ بہٕ گژھٕ پیٖرس۔ یہِ مانی نہٕ ڈاکٹرس گژھُن۔ ہے، مےٚ چھےٚ نا نظر۔ ہے، مےٚ چھُنا سحر کوٚرمُت۔ ہتا، اتھ وَنان وہم۔ اکھ شخصا اکھ اوس، یہِ اوس مےٚ رشتہٕ دارٕے۔ أمِس گوٚو خاندانہِ برٛسٹ کینسر۔ أمۍ حض ہٲوٕن یہِ ڈاکٹرس۔ وٕچھِو وہم کیٛاہ چھُ۔ أمۍ ہٲوٕن یہِ ڈاکٹرس۔ أمِس چھُ پٹنہٕ کُس تام پیٖرا۔ یہِ ووت اسلام آباد پٮ۪ٹھ تہٕ ووت پٹن، دوٚپنس، ہپا، یہِ چھےٚ خاندارِنۍ میٲنۍ۔ أمِس چھُ کیٛاہ تھاوِ تکلیٖف وۄتھ سا۔ خاندر۔ پیٖر چھُ پران ہفتہٕ وار۔ ہے، وۄنۍ أنۍ زٮ۪ن نَیہِ ہفتہٕ، پتہٕ أنۍ زٮ۪ن نَیہِ ہفتہٕ۔ ییٚلہِ 8-10 رٮ۪تھ گٔے، پتہٕ ووٚنُس پیٖرن، وۄنۍ اوٚن مےٚ یہِ کٔڑِتھ یہِ دود أکسٕے جایہِ۔ وۄنۍ ژھٕنن، اوٚتام چھِ پیٖر صٲبن 75,000 رٔٹمٕتۍ پھیرٕ کران کران۔ أمۍ مون نہٕ ڈاکٹرس گژھُن۔ ہے، مےٚ چھُنا پنُن پیٖر۔ چھِ نظر، چھُ سحر۔ یہِ رۄبن کوٚر یا ہدایت۔ أمۍ نہٕ نی ڈاکٹرس۔ پیٖر چھُ پران، 10 10 پھیرٕ کران۔ پتہٕ ییٚلہِ ٲخٕر ووت، یہِ درٛاے ییٚمہِ دُنیا۔ پیٖر صٲب روٗد پننہِ جایہِ پران۔ یِہوٚے وہم اوس یِمن نِش۔ مےٚ چھُ پانہٕ تجرُبہٕ۔ کٲنٛسہِ آسہِ کینٛہہ تکلیٖف، ہتا اہلِ حدیث چھُے ژےٚ ناو، ژےٚ چھیا پتہ سحرس گٔرِس کوتاہ اختیار چھُ؟ یہِ کیٛاہ کیٛاہ ہیٚکہِ؟ اَمِکۍ علامات کیٛاہ چھِ؟ یہِ گوٚو ژےٚ گۄڈٕ پتہ لگُن سحر کیٛاہ گوٚو، نظر کیٛاہ گٔے، کھوژُن کیٛاہ گوٚو، ژھاے کیٛاہ گٔے۔ اَمِکۍ علاماتٕے چھِ الگ۔ مگر تُہۍ وٕچھِو کینٛہہ لُکھ، تِمن تھاوکھ دوا پتہٕ تِم دِنے ہور دٲرِتھ۔ ہے، مےٚ کیٛاہ کرُن دوا؟ یہِ چھُ پیٖرس پتہ۔ تٔمِس تگیا کینٛہہ نہ تگیا، تٔمِس چھُ ییٚتٮ۪تھ بِہِتھ۔ وۄنۍ آسہِ کانٛہہ پیٖر، نہ پرِ نٮ۪ماز، نہ لاگہِ پلو، نہ کرِ وضوٗ، نہ کرِ سرٛان، نٮ۪تھٕ نوٚنُے روزِ۔ بیٚیہِ گوٚو فنا فِلا، گژھِ لُکھ لچھا جمع۔ ہے فنا فِلا ہو، یِہوٚے وہم اوس یِمن مُشرِکن۔ أتھۍ وہمن ٲسۍ یِم رٔٹمٕتۍ۔ ییٚمِس یہِ وہم اگادِ گوٚو نا، سُہ چھُے نہٕ پتہٕ مانان۔ اکھ دودا اکھ چھُ، سُہ چھُ نفسیٲنی دود۔ تٔمِس دِ دوا، سُہ چھیٚکی ہور دوا، کھیٚیہِ نہٕ سُہ دوا۔ تتھ دٲدِس چھُ ناو تہِ۔ یِہوٚے وہمہٕ بٮ۪مٲرۍ ٲس اتھ قومس، وۄنۍ یتھ قومس وہمہٕ بٮ۪مٲرۍ چھےٚ، یہِ قوم سیٚزراوُن کوتاہ مُشکِل۔ ییٚلہِ حضرت موسیٰ علیہ الصلوۃ والسلام آو، یہِ چھُ پیغمبر، أمۍ ہٲوۍ معجزٕ۔ فرعون تہِ۔ یِم ؤتھِس، ہے موسیٰ، ینہٕ پٮ۪ٹھ ژٕ آکھ، اسہِ ہا گٔے بے برکتی۔ ژےٚ اوٚنُتھ پانس سۭتۍ شِکس۔ یہِ چھُ قرآن۔ أسۍ ہا ٲسۍ ٹھیٖک۔ ییٚمہِ پٮ۪ٹھ یہِ واز ژےٚ لوگُتھ پرُن، اَسہِ چھُنہٕ تران فِکری۔ نہ چھُ فصل کھسان، نہ چھُ روٗد پٮ۪وان، یہِ ہا چھُ کیٛاہ تامَتھ اکھ سُہ۔ یی ووٚنُکھ ہر کٲنٛسہِ پیغمبر۔ نوحس تہِ ووٚنُکھ یہِ۔ حضرت لوٗطس، ہے، ژٕ ہاو کیٛاہ چھُے یِمن بُزرگن سانٮ۪ن کٔرتھکھ ژےٚ ناراض، کوٹ لٲگتھکھ تاونس۔ یہِ چھُ قرآن۔ ییٚتہِ اگر مولوی صٲب واز پرِ، دَپہِ، ہے، یہِ چھُ وہم، تَلہٕ سا مٲنۍ زَنس کَتھ۔ ہے، یہِ چھَنہٕ پَژھٕے تہٕ أسۍ کیٛاہ کَرو؟ پیٖر نہٕ بوٚڑ، یقیٖن بوٚڑ۔ تٔمِس گٔیی کٲنٛسہِ ہٕنٛز پَژھ تہٕ سُہ مانہِ نہٕ کِہیٖنۍ۔ حتیٰ کہِ اِنسانَس چھُ وہمہٕ یوٗت کران، اگر یہِ ڈاکٹرَس گژھِ، ڈاکٹرَس تَرِ دود فِکرِ، أمِس دِیہِ پیٚٹھۍ پیٚٹھۍ نظرا، دَپٮ۪س، "نیر سا کھےٚ دوا۔" یہِ مریض نیرِ، دَپان، "ہے، أمۍ نے بوٗزُے نہٕ میون۔ یہِ چھُ نظری ڈاکٹر، أمۍ دیُت نہٕ مےٚ وننَے۔" یہِ کھیٚیہِ دوا، أمِس گژھِ نہٕ 1% تہِ فرق اَمہِ دوا سۭتۍ۔ تُہۍ بوٗزِو، أمِس گژھِ نہٕ اَمہِ سۭتۍ۔ دوا چھُ ڈاکٹرن برابر دیُتمُت۔ أمِس چھُ وہم، ہے، أمۍ بوٗزُے نہٕ میون۔ بہٕ ژاس تہٕ أمِس وَنہٕ ہا بہٕ، اگر أمِس 15 مِنٹَن بوزِ، یہِ بَلی أتی۔ تہٕ حض کیٛاہ ڈاکٹر سورُے بوزان؟ یہِ چھُ سورُے ییٚتٮ۪تھ۔ اگر أمِس ڈاکٹر دوا دِیہِ نا اصل، أمِس گژھِ نہٕ فرق۔ دوا گژھِ بیکار۔ یِہوٚے تاوَن اوس یِمن مکہٕ کٮ۪ن، یِمن ٲسۍ وہمٕکۍ۔ ہر کانٛہہ اُمت ٲس وہمٕچ۔ حضرت شعیبس تہِ آے، ہتا ژےٚ ہاونُتھ شِکس ینہٕ پٮ۪ٹھ ژٕ آکھ۔ یِم ٲسۍ چٲنۍ بُزرگ، ژےٚ ہا پیوٚو یِہُنٛدُے قہر۔ أسۍ تہِ کٔرِتھ پانس سۭتۍ یِتھی۔ وٕچھ کِژھ میسیج چھُ قرآنن دِژمٕژ۔ وۄنۍ چھُنہ کُنہِ ساتَن کانٛہہ نٮ۪تھنُنُے پیٖر، تٔمِس نہٕ مغزٕے، لُکہٕ لَچھا گژھن دِنۍ جمع۔ ہا فنا فِلا۔ اتھ قومس کُس واز پرکھ ژٕ؟ وۄنۍ کتہِ انکھ ژٕ یِمن پیغمبری ہٕنٛدۍ معجزٕ؟ ہے، یہِ ہا چھُ سورُے وہمٕچ بٮ۪مٲرۍ۔ الحمد لله الذي نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. اللهم صل على محمد وعلى آل محمد، كما صليت على إبراهيم وعلى آل إبراهيم وعلى آل إبراهيم. قال الله تبارك وتعالى في القرآن المجيد والفرقان الحميد. أعوذ بالله من الشيطان الرجيم. وما أرسلناك إلا رحمة للعالمين. صدق الله العظيم. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وجلاء أحزاننا وشفاء صدورنا وذهاب همومنا وغمومنا. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطيئات، برحمتك يا أرحم الراحمين. ثنا دارِ قدوسیت، تمام کائناتُک تدبیر سنبھٲلِتھ ذاتِ ذوالجلال حضرت اللہ۔ موت و حیات تہِ تھووُن پانس سۭتۍ، رزقٕکۍ خزانہٕ تہِ تھٲوِن پانس سۭتۍ، مغفرت تہِ تھووُن پانس سۭتۍ، ہدایت تہِ تھووُن پانس سۭتۍ۔ معموٗلی سا کانٛہہ جُز کوٚرُن پننٮ۪ن پیغمبرن حوالہٕ۔ فرمونُکھ، تُہنٛز کٲم چھےٚ، اے میانیو پیغمبرو، ہدایتٕچ رہبری کرٕنۍ، وتھ ہاوٕنۍ۔ تُہۍ ہیٚکِو نہٕ جبراً کٲنٛسہِ ہٕنٛدِس دِلس منٛز ایمان ٹھوٗسِتھ، یہِ ہیٚکِو نہٕ کٔرِتھ۔ تُہنٛز کٲم چھےٚ پیغامِ خدا واتناوُن۔ پتہٕ کُس مانہِ، کُس نہٕ مانہِ، یہِ ترٛٲیِو تُہۍ مےٚ پٮ۪ٹھ۔ قرآنِ مجیدس اندر چھِ مکہ کیو مشرکو واریاہ معجزٕ مٔنٛگمٕتۍ پیغمبرس صلی اللہ علیہ وسلم۔ عرض کوٚرہس، اگر ژٕ محمد چھُکھ ونان بہٕ چھُس پیغمبر، کانٛہہ نشٲنی ہاو۔ فرمونکھ، کیٛاہ نشٲنی ہاو؟ دوٚپُس، یتھ عربستانس چھُنہٕ آبٕے۔ دِتُکھ حُکم، اورٕ گژھِ کھسٕنۍ آبہٕ فوار۔ اسہِ ترِ ہے فِکرِ ژٕ چھُکھ پیغمبر۔ کانٛہہ اوسُس یِوان، مےٚ حض چھے اوٗنٹِنۍ، وَن حض أمِس زیٚوِ ووٚژھ کِنہٕ وۄژھٕر؟ فرمان اوسُکھ، مےٚ کتہِ چھِ پتہ؟ عرض حض کران، ژٕ چھُکھ ونان مےٚ چھِ یِوان سٔتمہِ آسمان پٮ۪ٹھ خبرٕ، یہِ چھُہم نہٕ ہٮ۪کان ؤنِتھ، ٲخٕر ژٕ کُس پیغمبر چھُکھ؟ کینٛہہ ٲسِس ونان، تَلہٕ حض سۄنہٕ سُنٛد بنگلہ بناو پانس، یہِ تہِ چھُ قرآنٕے۔ ژےٚ چھُے لگان فاقہٕ۔ اکھ پیغمبر آسہِ ہا أمِس فاقہٕ لگان؟ أسۍ چھِ ژےٚ مخالفت کران، أسۍ چھِ ژےٚ اَپُز یورٕ ونان، اَسہِ کون گژھان کینٛہہ؟ اَسہِ چھِ بنگلہٕ سارنٕے۔ کانٛہہ اوسُس یِوان، وَن حض، مےٚ نیوٗ نے فلٲنۍ چیٖز ژوٗرِ، وَن حض، یہِ کٔمۍ نیوٗ؟ مےٚ نہ حض چھَنہٕ خبرٕے۔ تیٚلہِ کیُتھ پیغمبر چھُ؟ اہن حض، نہ چھُے ژےٚ دِلہِ مُبارک گوٚو تنگ رسوٗلِ خدایَن صلی اللہ علیہ وسلم۔ یہِ بوٗزۍ بوٗزۍ۔ ربن فرمونس، یا رسول اللہ، ژٕ مہ حض پیار معجزن۔ اگر مےٚ معجزٕ آسن ہاوٕنۍ، چٲنۍ کیٛاہ ضروٗرت ٲس؟ مےٚ چھِ تمام اختیار، سٲری انہٕ ہن ایمان۔ یِم چھِنہٕ ژےٚ معجزٕ منٛگان امہِ موٗجوٗب یِمن نہٕ ایمان، یِم چھِ ژےٚ تنگ کران۔ ایمان اننُک چھُنہٕ یِمن غرض۔ لہذا اگر بہٕ معجزٕ ہاوٕ تہِ، یِم گٔے نہٕ مانٕنۍ۔ چھُ قرآنِ مجیدس اندر۔ لہذا تُہنٛز کٲم چھےٚ، یہِ وحی وسہِ، تمِچ خبر دِیِو تُہۍ۔ سُہ کیٛاہ چھُ، کیٛاہ نہٕ چھُ، مانہِ کانٛہہ، مانہِ نہٕ، یہِ ترٛاو ژٕ مےٚ پٮ۪ٹھ۔ امہِ پتہٕ ٲسۍ اللہ تعالیٰ سٕنٛدیو بے حد تہٕ بے شمار تعریٖفو پتہٕ بے شمار درود و رحمت بر ذاتِ اقدس و اطہر حضرت محمد مصطفیٰ صلوات الرحمن وسلامہ علیہ۔ پٔتمہِ جمعہ کوٚر مےٚ عرض، صاحبِ سیرت چھِ کران بیان، تنہا پسند بنے حضرت نبی رحمت صلی اللہ علیہ وسلم۔ تنہا پسند۔ تتھ کٔر مےٚ تشریح، تنہا پسندی چھِ واریاہ قٕسم۔ تۄہہِ آسیو بوٗزمُت، اکھ تنہا پسندی چھُ دود۔ سُہ آسی بٲژن منٛز بِہِتھ، وۄتھی تہٕ ژَلی بِہی کمرس منٛز چُٹکِنۍ کٔرِتھ۔ چھُ دود اکھ۔ تنہا پسندی چھِ واریاہ قٕسم، یِم تہِ دُنیہٕکۍ بٔڑۍ بٔڑۍ مُفکر، یِم زن اعلیٰ دٮ۪ماغ چھِ، تِم ٲسۍ تنہا پسند۔ حتیٰ کہ محمد امین اصلاحی چھُ پاکستانس منٛز اکھ مُفسر اکھ۔ سُہ اوس مولانا مودودیس شاگرد، پتہٕ کوٚر تٔمۍ تٔمۍ سۭتۍ اختلاف۔ تٔمۍ چھُ لیوٚکھمُت تفسیر تدبرِ قرآن۔ 40 ؤرین اوس سُہ کمرس منٛز۔ 40 ؤرین۔ لۄکٕٹ ما چھےٚ 40 ؤری؟ یِتھے پٲٹھۍ چھِ دُنیہٕکۍ بٔڑۍ بٔڑۍ اعلیٰ دٮ۪ماغ، تِم چھِنہٕ کمرٕ نٮ۪برٕے درٛامٕتۍ۔ اَڑٮ۪ن چھُ گوٚمُت مس کاسُن تہِ مٔشِتھ، شیو کرُن تہِ مٔشِتھ، سرٛان تہِ مٔشِتھ، پلو لاگٕنۍ تہِ مٔشِتھ۔ تنہٲیی۔ مگر تِمو چھِ کَرِمَژٕ تِم کامہِ، اگر أسۍ سٲری اِنسان تِہُنٛد شُکریہ کَرو، تیوٗت احسان وَسہِ نہٕ۔ یِتھے پٲٹھۍ کوٚر اللہ تعالیٰ ہن پننِس پیغمبرس گۄڈٕنیتھٕے تنہا پسند۔ امہِ پتہٕ ٲس أمِس شریٖکِ حیات حضرت خدیجۃ الکبریٰ رضی اللہ۔ یہِ ٲس سمجھدار۔ أمِس اوس اللہ تعالیٰ ہن دیُتمُت سُہ صفت یُس کرورن منٛز تہِ آسہِ نہٕ کٲنٛسہِ۔ نتہٕ آسہٕ مکہ معظمس منٛز واریاہ خاتوٗن، کٲنٛسہِ تہِ ہیٚکہِ ہے نکاح گٔژھِتھ۔ مگر رب الکریمن کوٚر پننِس نبیَس سُہ انتظام، بہٕ سوزے ژےٚ سۄ خاندارِ، ییٚمِس نہٕ جورے نیرِ عالمس منٛز۔ تہِ بوٗزِو نا پتہٕ بُتھِ۔ سیرتس اندر آمُت، سفرس درٛاے حضرت پیغمبر کریم صلی اللہ علیہ وسلم۔ اتھ سفرس منٛز چھُ عبداللہ بن ابی تہِ، منافق تہٕ مسلمان۔ یِمو ترٛوو أکِس جایہِ پڑاو، پانہٕ ؤنۍ گٔے کیٛاہ تام یِمن کتھ کتھ۔ یِہوے زیٹھیو مسلہٕ۔ حالانکہ حضرت رسول اکرم چھُ موجود صلی اللہ علیہ وسلم۔ زبردست گٔے حالات خراب۔ یہِ عبداللہ بن ابی ذلیل ووت، دوٚپ، "اے مدیٖنہٕ کیو روزن والٮ۪و، یِمن ذلیلن دِژوٕ تۄہی جاے صحابن۔ بہٕ مے حضرت رسول کریم ہٮ۪تھ۔ تُہۍ دِیِو اَسہِ مدیٖنہ واتنَے، یِم ذلیل ژھٕنوکھ أسۍ نٮ۪بر کٔڑِتھ۔ مگر کوتاہ برداشت اوس پیغمبر کریم۔ یورٕ ووٚن نہٕ کِہیٖنۍ تہِ، مگر اللہ تعالیٰ چھُ پٮ۪ٹھ کنہِ۔ حالات گٔے سخ خراب۔ یہِ عبداللہ بن ابی چھُ وَنان، یِم بٲغی ذلیل، نعوذ باللہ من ذالک، یُن پیغمبر ذلیل، یِم أنۍوکھ مدینہ۔ یُتھُے مدینہ طیبہ تشریف اوٚن پیغمبر کریم صلی اللہ علیہ وسلم، دِلہِ مبارکس چھِ سخ تنگی۔ ہے، یِمو کۭژاہ بے عزتی کٔر اَسہِ۔ اللہ تعالیٰ سُنٛد جبریل، یا رسول اللہ صلی اللہ علیہ وسلم، ژےٚ چھُے حض دِلہِ مبارک تنگ گژھان اَمہِ سۭتۍ؟ جبریل آو، وللہ العزۃ ولرسولہ وللمؤمنین۔ عزت نہ حض چھُنہٕ کُنہِ جایہِ وانس پٮ۪ٹھ کٕنُن تہٕ کانٛہہ ہیٚیہِ مٔلۍ۔ عزت چھُنہٕ کُنہِ کمپنی منٛز کانٛہہ ہیٚیہِ ہول سیل۔ میانہِ محبوبہ، عزت روٚٹ مےٚ پانس سۭتۍ۔ پیغمبر کریمن گوٚو تسلی۔ فرمونس، یہِ عزت بوگرو تہِ مےٚ پانے۔ عبداللہ بن ابی آسہِ نا بوزان یہِ ذلیل۔ فرمونس، وللہ العزۃ ولرسولہ وللمؤمنین۔ یا رسول اللہ، عزتٕکۍ خزانہٕ چھِ مےٚ اَتھِ۔ یہِ دیُت نہٕ مےٚ کٲنٛسہِ۔ یہِ بوگرو مےٚ ترٛیٚن منٛز۔ اکھ کوٚرُم پننہِ ذات عزت وول چھُس بہٕ کائناتس۔ رۄبس کرِ نہٕ کانٛہہ بے عزت۔ بندٕ کٔرتن خبر کۭژاہ ووہ ووہ تہٕ لیکھٕ۔ عرشہٕ وٲلِس آنٛگنس گژھِ ہا کینٛہہ؟ بیٚیہِ حض دیُت مےٚ یہِ عزت پننِس پیغمبرس۔ تسلی گوٚو نبی صلی اللہ علیہ وسلم۔ یہِ چھا کُنہِ جایہِ وانس پٮ۪ٹھ کٕنُن تہٕ مٔلۍ ہے عزت؟ مےٚ دیُتوُے ژےٚ عزت۔ یِم کھٔنۍتن کھۄنہٕ کھۄڈ، یِم کھٔسۍتن آسمان، یِم ہٮ۪کن نہٕ چٲنِس عزتس پٮ۪ٹھ حملہٕ کٔرِتھ۔ یہِ چھُنہٕ مُمکِن۔ مےٚ دیُتمے ژےٚ عزت، بہٕ تھاوے ژےٚ عزت۔ بیٚیہِ حض دیُت مےٚ تِمن مومنن، یِمو ژےٚ پتھ کٔرٕے یا رسول۔ یہِ عزت بٲگرو مےٚ۔ عبداللہ بن ابی کیٛاہ بکواس چھُ کران، ژٕ بامبرِ نہٕ۔ وللہ العزۃ ولرسولہ وللمؤمنین۔ عزت خداے سٕنٛدِ خٲطرٕ، عزت پیغمبرس، عزت مومن۔ ادٕ گوٚو تسلی۔ یِتھے پٲٹھۍ چھُ اسہِ تہِ مومنس فرمووُن، میانہِ مومنا، بہٕ ترٛاوے ژےٚ واریاہ مُصیبت، غریٖب تہِ گژھکھ، بٮ۪مار تہِ گژھکھ، نۄقصان تہِ گژھی، مگر اگر ژٕ مےٚ سۭتۍ بندگی کران، ژےٚ سۭتۍ گوٚو وعدٕ بے عزت کرتھ نہٕ بہٕ زانٛہہ۔ سٲری مُصیبت ترٛاوے، مگر بے عزت کرتھ نہٕ۔ اگر چون کلہٕ میٲنِس دربارس منٛز چھُ، وۄنۍ اگر سورُے دُنیا ژےٚ بے عزت کرِ ہے، کِہیٖنۍ پوشہِ نہٕ۔ امہِ پتہٕ صاحبِ سیرت کران بیان، خلوت نشینی گٔے پیغمبر کریم۔ فكان يأخذ السويق والماء ويذهب إلى غار حراء۔ امہِ پتہٕ اوس یہِ رحمت وول پیغمبر آبہٕ لوٹہٕ ہنا تُلان، بیٚیہِ اوس سوٚتھ ٹھیلہٕ ہنا تُلان۔ نیران ٲسۍ پننہِ گرِ۔ أمِس ٲس نہٕ خاندارِنۍ وَنان، "تۄہہِ کوٚت حض چھُو گژھُن؟" کیٛاہ ٲس خاندارِنۍ؟ تۄہہِ ما آسیو پتہ، ییٚتہِ اوس کٔشیٖرِ منٛز اکھ شٲعر، تٔمِس وَنان غنی کشمیٖری۔ غنی کشمیٖری۔ یہِ اوس فارسی زبٲنۍ ہُنٛد کوہنہٕ مشق شٲعر۔ کٲشرُے حض اوس، بڑٕ مشہوٗر شٲعر۔ ییٚلہِ یہِ گرٕ اوس اژان، یہِ اوس تھاوان دارِ بر بنٛد۔ برس چُٹکِنۍ دارِ بنٛد۔ کٕہٕنۍ اوس نہٕ أمِس اندر اژان، یہِ اوس نہٕ چُٹکِنی مٕژراوان۔ خلوتس منٛز۔ پتہٕ ییٚلہِ یہِ نیرِ ہے، یہِ اوس تھاوان دارِ بر یَلَے۔ کٲشرِ ووٚنمُس، "ہے غنی کشمیٖری، اَسہِ حض چھُ چون معاملَے عجیٖب۔ گرٕ چھُکھ ژٕ اژان، چھُکھ تھاوان دارِ بر بنٛد کٔرِتھ۔ آلو تہِ کَرَکھ نہٕ کٲنٛسہِ واپس، ژھۄپہٕ کٔرِتھ أنٛدرٕ۔ ییٚلہِ نیران چھُکھ، دارِ بر چھُکھ تھاوان یَلَے۔" دوٚپُکھ، "اَتہِ چھُ کیٛاہ تی نیُن؟ اَتہِ چھُس بٕے۔" أمی ووٚن شعرا، أمۍ ووٚن شعرا، أکِس شعرس منٛز کوٚر أمۍ کٲشُر لفظ استعمال، تَتھ چھِ وَنان کرٛالہٕ پن۔ خبر کٲنٛسہِ ما آسہِ سُہ فارسی شعر یاد۔ کرٛالہٕ پن کوٚر أمۍ استعمال۔ یِم أمۍ سٕنٛدۍ قصیٖدٕ وٲتۍ سٲرسٕے دُنیا، یِم قصیٖدٕ وٲتۍ ایران۔ ایران کیو ادیبو تہِ پٔرۍ یِم قصیٖدٕ، دوٚپُکھ، "ہے، غنی کشمیٖری چھُ زبردست فارسی شٲعر، یہِ چھُ سون اُستاد۔" أتھۍ منٛز پوٚر یِمو یہِ شعر، یہِ کرٛالہٕ پن آو نہٕ یِمن سمجھی۔ ایران کٮ۪ن بڑٮ۪ن بڑٮ۪ن ادیب۔ ہے، ایران پٮ۪ٹھے آو وفد، یہِ ووت کٔشیٖرِ۔ یِم چھِ ژھانڈان غنی کشمیٖری کُس گوٚو۔ ٲخٕر ژھانڈان ژھانڈان تہٕ وٲتۍ یِم غنی کشمیٖریَس نِش۔ یہِ اوس زبردست فارسہِ پٮ۪ٹھ عبوٗر، أمۍ ٲسۍ تِم بٲتھ ؤنۍمٕتۍ یِم نہٕ فارسی والٮ۪ن تگنٕے۔ أمِس آو یہِ وفد، ہے غنی صٲب، یِم سٲری شعر حض آیہِ اَسہِ مسم، مگر یہِ کرٛالہٕ پن آو نہٕ اَسہِ یہِ ہسا سمجھ۔ ژٕ وَن تہٕ حض، یہِ کرٛالہٕ پن کیٛاہ گوٚو؟ دوٚپُکھ، بہٕ ہاوو۔ نِیَن کرٛالَس نِش۔ سُہ اوس بناوان بانہٕ، پتہٕ چھُ یہِ کرٛال اَمہِ پنہٕ سۭتۍ ژٹان اَتھ بانَس۔ چھُنا بانہٕ بناوان؟ دوٚپنَس، أمۍ بنوو بانہٕ، أمۍ لگوو پن تہٕ یہِ بانہٕ ژھیوٚن أمۍ۔ دَپان أتھۍ، دوٚپُکھ، أتھۍ چھِ وَنان کرٛالہٕ پن۔ یہِ ووٚننو نا اَتھ خلوت نشیٖنی پٮ۪ٹھ۔ لوٹس منٛز ٲسۍ تُلان آبہٕ ہنا، بیٚیہِ ٲسۍ سوٚتھ ٹھیلہٕ ہنا تُلان حضرت رحمت للعالمین۔ سُہ کتہِ ناٹہٕ کباب، ژۄچہِ ماز۔ پیغمبر اللہ تعالیٰ، مگر وٕچھِو کھٮ۪ن کیٛاہ اوس سادٕ۔ آبہٕ ہنا، سوٚتہٕ ہنا۔ ويذهب إلى غار حراء۔ امہِ پتہٕ اوس اتٮ۪تھ مدینہ پٮ۪ٹھ 2 کلومیٹر گۄپھ اکھ، غار۔ یہِ غار اوس واریاہ ہیوٚر۔ اتھ غارس اوس ناو حرا۔ اور اوس نہٕ گژھان کٕہٕنۍ۔ یہِ غار چھُ پہاڑس منٛز، اتھ پہاڑس چھُ ناو جبل نور۔ وٕنکیٚس چھِ حٲج تہِ گژھان۔ اگر وٕنکیٚس ونو حٲجِس، تتھ ژٕ کھس غارِ حرا، کِہیٖنۍ ہیٚکہِ نہٕ کھٔسِتھ۔ صاحبِ سیرت کران بیان، یہِ اوس مکہ معظمہ پٮ۪ٹھ 2 میٖل دوٗر۔ مبارک پوٗرٮ۪ن چھُ لیوٚکھمُت، مومن ٲسۍ یِتھۍ، یِمو چھُ یہِ غار تہِ میوٗنمُت، یہِ کوتاہ بوٚڑ۔ یتھ منٛز یہِ رحمت وول پیغمبر اوس گژھان خلوت نشین۔ مبارک پوٗری بنان، یہِ ہسا اوس 4 گز زیوٗٹھ، دوٗن 2 گز اوس یہِ کھوٚل۔ یہِ تہِ کوٚر مُسلمانو مولوٗم۔ اکثر ٲسۍ گژھان رسول اللہ صلی اللہ علیہ وسلم اتھ غارس منٛز ماہِ رمضانس منٛز۔ حالانکہ روزٕ آسہٕ نہٕ فرض گٔمژٕ کینٛہہ، مگر رمضانُک رٮ۪تھ اوس یِوان۔ خدیجۃ الکبریٰ ٲس یِژھ اللہ تعالیٰ ہن کٔرمٕژ، أمِس ٲس نہٕ ونان، یا رسول اللہ، اتھ گۄپھِ منٛز کیٛاہ چھُکھ ژٕ کران؟ رٮ۪تہٕ وادن چھِو تُہۍ آسان بِہِتھ۔ وٕچھِو، اگر خاندار نیرِ نا رٮ۪تس کھنٛڈس، وۄتھِ شور، ہے خاندار، یہِ کوٚت گوٚو؟ یِژھ ٲس خاندارِ۔ یہِ چھَنہٕ پننِس خاندارس پرٛژھان، ژٕ کوٚت چھُکھ گژھان، کیٛاہ کرنہِ چھُکھ گژھان، کِہیٖنۍ۔ زن اوس أمِس رۄبن تسلی دیُتمُت، اے خدیجہ، یُس یہِ یتیٖم چون خاندار، یہِ بنہِ شہنشاہ کون مکان۔ اکھ وقت واتہِ، سٲرسٕے دُنیاہس منٛز آسہِ أمۍ سُنٛد نامہِ مبارک عزت سان۔ یا یِہوٚے حلیمہ سعدیہ، یۄس أمِس دۄدٕ موج ٲس۔ یہِ چھُو تۄہہِ واریاہ لٹہِ بوٗزمُت، یہِ آیہِ 50-60 میٖلو دوٗرِ پٮ۪ٹھ، اَتہِ اوس قحط ووٚتھمُت، یِمن لٔگۍ فاقہٕ۔ یہِ درٛاو سورُے قبیٖلے، وَل سا أسۍ واتو مکہ، تَتہِ نِموکھ شُرۍ، تِم چاووکھ دۄد، تِہنٛدٮ۪ن مالٮ۪ن ماجٮ۪ن ہٮ۪مو پونٛسہٕ، اَسہِ بَنہِ گُزارٕ۔ یِم درٛاے درجن واد مستوٗرات۔ کٲم چھَنا مستوٗراتنٕے، مرد ما چاوان دۄد؟ یہِ حلیمہ تہِ درٛاے۔ مگر ابن ہشام کران بیان، أمِس ٲس ووٗنٛٹھ یِہوٚے بٮ۪مارٕے، یہِ اوس نہٕ ہٮ۪کان پٔکِتھ۔ یہِ گٔے سارنٕے پتھ حلیمہ۔ یہِ کیٛاہ چھِ اللہ تعالیٰ سٕنٛز قۄدرت؟ ہُم واژٕ سارے مکہ۔ حلیمہ چھِ، أمِس چھُ ووٗنٛٹھ ڈۄکُس ڈۄکُس دِوان۔ حضرت حلیمہ وٲژ واریاہ کٲلۍ مکہ۔ تیٖتِس کالس یِمو مستوٗراتو سٲری بچہٕ مۄکلٲومٕتۍ، اتہِ نہٕ وۄنۍ کٕہٕنۍ۔ حضرت حلیمہ کران بیان، ہے، بہٕ آیس وۄنۍ تتہِ پٮ۪ٹھ ییٖژ محنت کٔرِتھ، وۄنۍ چھِ گرٕ پتہٕ پتہٕ، ہے، تۄہہِ ما چھُو بچہٕ، تۄہہِ ما چھُو بچہٕ؟ ہُمو نی، تِم چھِ خۄش۔ چُکووُکھ تِمن 2 ؤرین، چٲیِو دۄد، تِمن دِیِو پونٛسہٕ۔ حلیمہ وٲژ آمینہ سٕنٛدِس مکانس۔ اتہِ اوس اکھ آفتابہ أمِس کھۄنہِ منٛز۔ أمۍ تُل تہٕ دوٚپنس، ہتھ سا رٹھ۔ حلیمن بوٗز، أمِس چھا مول موج؟ دوٚپُس، نہ۔ أمۍ دوٚپ، ہتا، مےٚ کتہِ میلہِ موٚزوٗرۍ؟ یہِ چھُ یتیٖم۔ یہِ چھُ وۄنۍ ژھانٛڈان اورٕ یورٕ، مےٚ گوٚژھ کُنہِ گرُک جان پہن بچہ میلُن، خۄجہِ سُنٛد، مےٚ بَرِ ہے چندٕ۔ یہِ پھیٖر سٲرسٕے، اَتہِ چھُنہٕ بچے کانٛہہ۔ دوٚپُن، ہے، وۄنۍ چھُ مےٚ واپس نیرُن ژھوٚرُے۔ ہُم مستوٗرات چھِ خۄش، تِمو نی بچہِ۔ أمۍ کوٚر خاندارس سۭتۍ مشورٕ۔ ابن ہشام کران بیان۔ یِم چھِ بٲژ مشورٕ کران، دپان چھِ، "تا، أسۍ کرو خۄدایس پٮ۪ٹھ بھروسہٕ۔ چھُنہ صلاح یِہوٚے یتیٖم تُلو؟" فرمونس، "والله لأذهبن إلى ذلك اليتيم۔" أمِس ما چھِ وۄنۍ پتہ ہیٚرِم کیٛاہ چھُ تدبیٖر کران؟ حلیٖمس ما چھِ پتہ یہِ کیٛاہ چھُ، یہِ یتیٖم چھُ کیٛاہ؟ ییٚمِس نہٕ مولٕے یُس زن پونٛسہٕ دِیہِ ہے۔ خاندارس ووٚن، "والله لأذهبن إلى ذلك اليتيم۔" حلیٖمن چھُ وَنان، مےٚ چھُ باسان أمِس یتیٖمس منٛز چھُ کینٛہہ۔ أمِس لوٚگ نہٕ پتہ یہِ چھُ شہنشاہ کون و مکان۔ أمِس کھۄنہِ منٛز۔ بچس کیٛاہ پتہ؟ یا ماجہِ چھَنہٕ پتہ۔ وۄنۍ وٲتۍ یِم پننٮ۪ن پننٮ۪ن، چھِ وۄنۍ سٲری پکان پکان، کٲنٛسہِ چھَنہٕ پتہ یہِ ہیٚرِ کیٛاہ چھُ رۄبس پروگرام بناوُن۔ چھِ أمِس رچھان رچھان واریاہس کالس۔ یہِ درٛاو اکہِ دۄہ شُرٮ۪ن سۭتۍ، یہِ گوٚو بے ہوش۔ ابن ہشام کران بیان۔ یِم أمِس أنٛدۍ أنٛدۍ شُرۍ ٲسۍ، تِم ژٔلۍ سٲری۔ تِم آیہِ حضرت حلیٖمس نِش، ہے، محمد گوٚو بے ہوش، صلی اللہ علیہ وسلم۔ یہِ بامبرے، یہِ گٔے دوران دوران، اتہِ وٕچھ یِم بے ہوش۔ أمِس کوٚرمُکھ شقِ صدر جبریٖل۔ دِلہِ مبارک چاک کوٚرمُت، سُہ چھوٚلمُت، پتھمُت پننہِ جایہِ۔ یہِ چھُنہٕ وٕچھان کٕہٕنۍ۔ یہِ چھَنہٕ حضرت حلیٖمس پتہٕ۔ یہِ کھوٗژ، دوٚپُن، ہے، یہِ چھُ بہتر پننہِ ماجہِ حوالہٕ کرُن۔ خۄدا، جینوین چھُ کینٛہہ، یہِ ؤژھ مکہ تہٕ وٲژ واپس، ہسا چھُ یہِ حوالہٕ۔ یہِ ووٚن مےٚ تۄہہِ نا اکھ۔ پتہٕ چھَنہٕ أمِس حلیٖمس پتہ، ییٚلہِ اسلام دُنیہکِس کوٗنس کوٗنس واتہِ، یِہے حلیٖم آسہِ سۄ، ییٚمِس ونان، یہِ چھِ رحمت للعالمین دۄدٕ موج۔ ابن ہشام نے بیان کران۔ ابن ہشام چھُ بیان کران، أمِس ٲس بیٚنہِ، لۄکٕٹ نا، ییٚتہِ دۄد اوس چٮ۪وان، دۄدٕ بیٚنہِ۔ یِم ٲسۍ اِکوَٹہٕ بٲے تہٕ بیٚنہِ۔ وۄنۍ ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم مکہ وٲتۍ، پتہٕ بنے تِم پیغمبر، پتہٕ دیُت اللہ تعالیٰ ہن فتح، گوٚو سورُے مکہ فتح۔ رسول اللہ کوٚر طائف فتح۔ اتہِ حض آیہِ قۭدۍ، لگ بگ 6000 قۭدۍ آیہِ۔ یِمن چھِ پکناوان مُسلمان۔ أتھۍ قۭدٮ۪ن منٛز چھِ اکھ مستوٗراتا۔ رسول اللہ صلی اللہ علیہ وسلم، تِم چھِ سپاہ سالار۔ صحابہ چھِ یِہنٛدِس رویہِ مبارکس وٕچھان، بحرینی چھُ عظیٖم طاقت چھُ۔ دوٚپُکھ، وۄنۍ کیٛاہ کرو یِمن قٲدٮ۪ن؟ أمِس ٲس یہِ مستوٗرات، دوٚپنس، یا رسول اللہ، مےٚ چھِ کٲنٛسہِ پچھان اَمی قٲدٕ منٛز۔ نس نہ، بہٕ چھسے نا ژےٚ سۄ دۄدٕ بیٚنہِ۔ ییٚلہِ أسۍ خدیجس نِش ٲسۍ، شیما چھُ مےٚ ناو۔ اَسہِ چھِ اِکوَٹہٕ دۄد چیوٚمُت۔ اللہ، اللہ۔ چشمانِ مبارک منٛز اوس۔ رسول اللہ صلی اللہ علیہ وسلم وول شانہ مبارکہ پٮ۪ٹھ دُسہٕ تہٕ ترٛووہس۔ دوٚپُس، "وَلہٕ بیٚہہ ژٕ ییٚتٮ۪تھ۔" یۄس أمِس لۄکٕٹ، یہِ چھِ مولانا صفی الرحمان مبارک پوٗرۍ۔ شیما اوس تٔمِس ناو۔ ہوونس یہِ نیٹ، دوٚپنس، "مےٚ چھُ ژےٚ لۄکچارس ژوٚپ ہیوٚتمُت، وٕچھ تَمیُک نِشان چھُ وُنہِ۔" ابن ہشام چھُ بیان کران۔ امہِ پتہٕ صاحبِ سیرت بیان کران۔ اکثر ٲسۍ رسول اللہ صلی اللہ علیہ وسلم ماہ رمضان سی اتھ۔ مگر یہِ چھُنہٕ کانٛہہ مفسر یا مورخ لیکھان اتھ غارس منٛز کیٛاہ ٲسۍ رسول خدا کران۔ یِم کیٛاہ ٲسۍ کران؟ یِم کیٛازِ ٲسۍ اور گژھان؟ صاحبِ سیرت کران بیان، اگر اپٲرۍ کانٛہہ حاجت مند پکہِ ہے امی وتہِ کِنۍ، اگر رسول اللہ آسہِ ہے کینٛہہ سۭتۍ، تِمن ٲسۍ ونان، "وَلہٕ حض، اَسے کٔرِو تناو امی گۄپھِ منٛز۔" یہِ اخلاق کیٛاہ ٲسۍ؟ ہُٹہٕ مُٹہٕ فرمون رسول ربنا، "وما أرسلناك إلا رحمة للعالمين۔" امہِ پتہٕ کران بیان، یِم چھِ اتھ گُزاران اتھ غارس اندر۔ یِم کیٛاہ ٲسۍ اتہِ کران؟ وُنہِ چھنہٕ پتہ خدا کیٛاہ گوٚو، رسول کیٛاہ گوٚو، اسلام کیٛاہ گوٚو، یہِ چھنہٕ وُنہِ پیغمبر کریمس پتہ۔ مگر اللہ تعالیٰ چھُ پیغمبرن رہنمٲیی کران لۄکچار پٮ۪ٹھ۔ سُہ چھُنہٕ یِمن بُرٲیی دِوان کرنہٕ۔ ابن ہشام کران اکھ واقعہ بیان۔ مکس منٛز ٲسۍ اکہِ دۄہ حضرت رسول اکرم یِم کٹھ رچھان۔ کٹھٕ جبا اوس، یِمنٕے سۭتۍ چھُ پیغمبر کریم صلی اللہ علیہ وسلم بچپنس منٛز۔ أمۍ بوٗز فلٲنۍ جایہِ چھُ گٮ۪وُن۔ یہِ بوٗز عظمت وٲلۍ رسول لۄکچارسٕے۔ دوٚپُن، ہے، بہٕ تہِ گژھٕ گٮ۪وُن بوزُن۔ بچن چھُنہ گژھان۔ چونکہ کیٛاہ چھُ اللہ تعالیٰ کِتھ پٲٹھۍ چھُ پنٕنۍ پیغمبرن تربیت دِوان۔ رسول اللہ صلی اللہ علیہ وسلم لۄکٕٹۍ بچہِ، تِم تمبلے، دوٚپُن، ہے، بہٕ گژھٕ ہے گٮ۪وُن بوزُن۔ أمۍ ووٚن پننِس دوستس، ہے، یِم میٲنۍ کٹھ چھِ، یِمن تھٲیزِ نظر، بہٕ یِمے گٮ۪وُن بوزُن۔ یہِ تہِ چھُ ابن ہشامس۔ ابن ہشام کران بیان، رسول اللہ نیوٗ لۄکچارسٕے تشریف۔ یُتھُے یہِ سینتار وینتار چھُ اَتہِ، اَتہِ چھُ گٮ۪ونا بڑٕ زورٕ سان ژلان۔ رسول اللہ صلی اللہ علیہ وسلم، بہٕ بوزٕ۔ أمِس حض پیٚیہِ یِژھ نِندٕر، ہمدم۔ نہ چھِ أمِس گٮ۪ونٕچ پتہ، یہِ شروع کر گوٚو، یہِ مۄکلیو کر۔ گٮ۪وُن تہِ دیُتنس نہٕ رۄبن بوزنہٕ، لۄکچار۔ یہِ چھُنہٕ چانہِ شایانہِ شایان۔ ژےٚ چھے انصافٕچ علم تُلٕنۍ۔ ژےٚ چھُے دُنیاہس گاش ہاوُن۔ ژےٚ چھُے دُنیاہکِس چپس چپس انصاف واتناوُن۔ چانہِ نوٗرٕ سۭتۍ گژھِ دُنیا منور۔ بہٕ دِمے نہٕ ژےٚ سینتار بوزنہٕ۔ نِندٕر ترٛاوٕنۍ کٔمِس تام؟ اگر اِنسانَس نِندٕر ژَلہِ، تَلہٕ حض وَنُس نِندٕر اَن۔ وۄنۍ چھُ وٕنکیٚس دوا، ٹُکیوٗز انجیکشن تہٕ تھٲوِن 24 گٲنٛٹن پٲٹھۍ۔ ہتا سۄ گٔے مصنوعی نِندٕر۔ یۄس اصلی نِندٕر چھےٚ، سُہ چھُ کنٹرول ہیٚرِ۔ پتہٕ پرٛژھِو تٔمِس مریضس ییٚمِس نہٕ نِندرٕے آسہِ۔ دوٚپہِ، خدایا، مےٚ کیٛاہ گوٚو؟ تاونس لوٚگُس ٹوٹھ، مےٚ چھَنہٕ نِندٕر۔ یُس نِندٕر ترٛٲونس رۄبن۔ رحمت وٲلِس پیغمبر چھُنہٕ پتہ گٮ۪وُن کر گوٚو شروع، گٮ۪وُن کر مۄکلیو۔ چھِ اِنسانس چھُ دِلس منٛز وسان کینٛہہ نتہٕ کینٛہہ۔ مفسر چھِ کران بیان، رسول اللہ چھُ سونٛچان صلی اللہ علیہ وسلم، وٕچھِو بندٕ نہ۔ ويقضي وقته في العبادة۔ رسول اللہ چھِ وقت گُزاران عبادتس منٛز، مگر یہِ کۄس عبادت ٲس؟ یہِ چھُنہٕ صاحبِ سیرت کران بیان یہِ عبادت کیٛاہ۔ وُنہِ ما چھِ پتہ؟ بیٚیہِ چھُ یہِ کائناتس سٔنِتھ، یا یہِ کائنات ہے پکان چھُ تہٕ پکان کتھ پٮ۪ٹھ؟ یہِ چھُ أتھۍ سۭتۍ ہیٚرِ بۄن۔ یہِ چھُ ونان، یتھ کائناتس کُس چھُ پکناوان؟ أتی۔ یہِ چھُ أتھۍ سونٛچس منٛز حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ ییٚلہِ وٕچھان چھُنا مکہ شریف، اتہِ چھِ 360 پتہٕ لات، عزا، منات۔ اتہِ چھِ یِوان کٹھ ذبح کرنہٕ، یِمن چھِ یِوان سجدٕ کرنہٕ، اتہِ چھُ مٲلہٕ لگان۔ کفرس تہٕ شرکس چھُ زبردست انقلاب، دُنیا چھُ أتھۍ سۭتۍ تاونس لوٚگمُت۔ رسول اللہ چھِ یِمن مٲلن وٕچھان، یہِ میون، یِم کیٛاہ چھِ کران۔ مگر دِلس چھُنہٕ أمِس اطمینان گژھان۔ حالانکہ ییٚلہِ لُکہٕ لچھ گژھِ نا کُنہِ جایہِ، لُکھ دوران بیٚیہِ دَپان، "کیٛاہ ہو کرنہِ؟" ہے، لُکھ گٔے تہٕ أسۍ تہِ گژھو۔ صاحبِ سیرت کٔر، نبیَن چھُنہٕ دِلہِ مُبارک مطمئنٕے اَتھ پٮ۪ٹھ، اَتھ شرکس پٮ۪ٹھ، لۄکچارس۔ أمِس چھُنہٕ یہِ ہٹہِ بۄن وسان، یہِ کیٛاہ چھِ یِم دٔرِندٕ حرکت کران۔ نہ چھُ رسولِ خدایَن زانٛہہ سجدٕ کوٚرمُت لاتس، نہ چھُ أمۍ کھیوٚمُت یُس اَتہِ نَس ذبح اوس یِوان کرنہٕ، نہ تَمہِ منٛز ناٹہِ پھوٚل کوٚرمُت زانٛہہ پوٗرٕ زندگی منٛز۔ یہِ ٲس ہیٚرِم۔ چھُ انسان پکان، کوٚت کپٲرۍ کپٲرۍ واتنایہِ، یہِ چھُ أمِس پانس تام۔ بیٚیہِ ٲس یِمن مُشرِکن وہمہٕ بٮ۪مٲرۍ۔ وہم چھو تۄہہِ کٲشِر پٲٹھۍ پتہٕ، ییٚمِس وہمہٕ بٮ۪مٲرۍ گٔے، تٔمِس چھُنہٕ پتہٕ علاجا، نہ حکیٖمس نِش، نہ ڈاکٹر۔ یِہوٚے وہما چھُ ییٚتہِ کٔشیٖرِ منٛز، یُس نہٕ ژلٲنی چھُ۔ بہٕ وَنو، مےٚ چھُ اَتھ سۭتۍ تجرُبہٕ۔ مےٚ چھُ یِوان کانٛہہ مولوی صٲب، مےٚ حظ باسان، مےٚ چھُ سحر کوٚرمُت کٔمۍ تام۔ صحت حظ چھُم کُس تام کران۔ ہے، مےٚ باسان، مےٚ لٔج نظر کٔمۍ سٕنٛز تام۔ مےٚ حظ أنۍ اوترٕ گاڈٕ، ہمساے بیٚیہِ پیٚیہِ نظر، بس وۄنۍ حظ گوٚژھ لڑٲے گرس۔ مےٚ حظ باسان نظر۔ بہٕ حظ چھُس تھوٚمُت سحرو سۭتۍ ؤلِتھ۔ ہے، مےٚ حظ سایہِ کیٛاہ تام کھوژان۔ ہتا رۄبن کوٚر یا ہدایت، گۄڈٕ وٕچھتا ژٕ سحر کیٛاہ گوٚو، نظر کیٛاہ گٔے، کھوژُن کیٛاہ گوٚو، اَمِکۍ علامات کیٛاہ چھِ تہٕ سحر گٔرِس کوتاہ اختیار چھُ۔ یہِ چھُ وہما گوٚمُت اکھ ییٚتہِ۔ دَپوس، گژھُن ڈاکٹرس۔ ہے، مےٚ کیٛاہ کَرِ ڈاکٹر؟ بہٕ گژھٕ پیٖرس۔ یہِ مانی نہٕ ڈاکٹرس گژھُن۔ ہے، مےٚ چھَنا نظر؟ ہے، مےٚ چھُنا سحر کوٚرمُت؟ ہتا، اَتھ چھُ وَنان وہم۔ اکھ شخصا اکھ اوس، یہِ اوس مےٚ رشتہٕ دارٕے۔ أمۍ سٕے گوٚو خاندانہِ برٛسٹ کینسر۔ أمۍ حظ ہٲوٕن یہِ ڈاکٹرس۔ وٕچھِو وہم کیٛاہ چھُ۔ أمۍ ہٲوٕن یہِ ڈاکٹرس۔ أمِس چھُ پٹنہٕ کُس تام پیٖرا۔ یہِ ووت اسلام آباد پٮ۪ٹھ تہٕ ووت پٹن، دوٚپنس، ہبا، یہِ چھےٚ خاندارِنۍ میٲنۍ۔ أمِس چھُ کیٛاہ تھاونس تکلیف، وۄتھ سا۔ خاندر۔ پیٖر چھُ پران ہفتہٕ وار۔ ہے، وۄنۍ أنۍ زِ نَیہِ ہفتہٕ، پتہٕ أنۍ زِ نَیہِ ہفتہٕ۔ ییٚلہِ 8-10 رٮ۪تھ گٔے، پتہٕ ووٚنُس پھِرٕ، وۄنۍ اوٚن مےٚ یہِ کٔڑِتھ یہِ دود أکسٕے جایہِ۔ وۄنۍ چھُنہٕ، اوٚتام چھِ پیٖر صٲبن 75,000 رٔٹمٕتۍ پھیرٕ کران کران۔ أمۍ مون نہٕ ڈاکٹرس گژھُن۔ ہے، مےٚ چھُنا پنُن پیٖر۔ چھِ نظر، یہِ چھُ سحر۔ یہِ رۄبن کوٚر یا ہدایت۔ أمۍ نہٕ نی ڈاکٹرس۔ پیٖر چھُ پران، 10 10 پھیرٕ کران۔ پتہٕ ییٚلہِ ٲخٕر ووت، یہِ درٛاے ییٚمہِ دُنیا۔ پیٖر صٲب روٗد پننہِ جایہِ پران۔ یِہوٚے وہم اوس یِمن نِش۔ مےٚ چھُ پانہٕ تجرُبہٕ۔ کٲنٛسہِ آسہِ کینٛہہ تکلیف، ہتا اہلِ حدیث چھُے ژےٚ ناو، ژےٚ چھیا پتہ سیرس گٔرِس کوتاہ اختیار چھُ؟ یہِ کیٛاہ کیٛاہ ہیٚکہِ؟ اَمِکۍ علامات کیٛاہ چھِ؟ یہِ گوٚو ژےٚ بڑٕ پتہ لگُن، سحر کیٛاہ گوٚو، نظر کیٛاہ گٔے، کھوژُن کیٛاہ گوٚو، ژھاے کیٛاہ گٔے۔ اَمِکۍ علاماتٕے چھِ الگ۔ مگر تُہۍ وٕچھِو کینٛہہ لُکھ، تِمن تھاوکھ دوا پتہٕ تِم دِنے ہور دٲرِتھ۔ ہے، مےٚ کیٛاہ کرُن دوا؟ یہِ چھُے پیٖرس پتہ۔ تٔمِس تگیا کینٛہہ نہ تگیا، تٔمِس چھُ ییٚتٮ۪تھ بِہِتھ۔ وۄنۍ آسہِ کانٛہہ پیٖر، نہ پرِ نٮ۪ماز، نہ لاگہِ پلو، نہ کرِ وضوٗ، نہ کرِ سرٛان، نٮ۪تھٕ نوٚنُے روزِ۔ ہے، یہِ گوٚو فنا فِلا، گژھِ لُکہٕ لچھا أنٛدۍ جمع۔ ہے، فنا فِلا ہو۔ یِہوٚے وہم اوس یِمن مُشرِکن۔ أتھۍ وہمن ٲسۍ یِم رٔٹمٕتۍ۔ ییٚمِس یہِ وہم اگادِ گوٚو نا، سُہ چھُے نہٕ پتہٕ مانن وول۔ اکھ دودا اکھ چھُ، سُہ چھُ نفسیٲنی دود۔ تٔمِس دِ دوا، سُہ ہیٚکی ہور دوا، کھیٚیہِ نہٕ سُہ دوا۔ تتھ دٲدِس چھُ ناو تہِ۔ یِہوٚے وہمہٕ بٮ۪مٲرۍ ٲس اتھ قومس۔ وۄنۍ یتھ قومس وہمہٕ بٮ۪مٲرۍ چھےٚ، یہِ قوم سیٚزراوُن کوتاہ مُشکِل چھُ۔ ییٚلہِ حضرت موسیٰ علیہ الصلوۃ والسلام آو، یہِ چھُ پیغمبر، أمۍ ہٲوۍ معجزٕ، فرعون تہِ۔ یِم ؤتھِس، ہے موسیٰ، ینہٕ پٮ۪ٹھ ژٕ آکھ، اسہِ ہا گٔے بے برکتی۔ ژےٚ اوٚنُتھ پانس سۭتۍ شِکس۔ یہِ چھُ قرآن۔ أسۍ ہا ٲسۍ ٹھیٖک۔ ییٚمہِ پٮ۪ٹھ یہِ واز ژےٚ لوگُتھ پرُن، اَسہِ چھُنہٕ تران فِکری۔ نہ چھُ فصل کھسان، نہ چھُ روٗد پٮ۪وان، یہِ ہا چھُ کیٛاہ تامَتھ اکھ سُہ۔ یی ووٚنُکھ ہر کٲنٛسہِ پیغمبرس۔ نوحس تہِ ووٚنُکھ یہِ۔ حضرت لوٗطس، ہے، ژٕ ہا کیٛاہ چھُے یِمن بُزرگن سانٮ۪ن کٔرتھکھ ژےٚ ناراض، کوٹ لٲگتھکھ تاونس۔ یہِ چھُ قرآن۔ ییٚتہِ اگر مولوی صٲب واز پرِ، دپہِ، ہے، یہِ چھُ وہم، تیٚلہِ ہسا مٲنۍ کتھ۔ ہے، یہِ چھَنہٕ پژھٕے تہٕ أسۍ کیٛاہ کرو؟ پیٖر نہٕ بوٚڑ، یقیٖن بوٚڑ۔ تٔمِس گٔیی کٲنٛسہِ ہٕنٛز پژھ تہٕ سُہ مانہِ نہٕ کِہیٖنۍ۔ حتیٰ کہِ اِنسانَس چھُ وہمہٕ یوٗت کران، اگر یہِ ڈاکٹرَس گژھِ، ڈاکٹرَس ترِ دود فِکرِ، أمِس دِیہِ پیٚٹھۍ پیٚٹھۍ نظرا، دَپٮ۪س، "نیر سا کھےٚ دوا۔" یہِ مریض نیرِ دَپان، "ہے، أمۍ نَے بوٗزُے نہٕ میون۔ یہِ چھُ نظری ڈاکٹر، أمۍ دیُت نہٕ مےٚ وننَے۔" یہِ کھیٚیہِ دوا، أمِس گژھِ نہٕ 1% تہِ فرق اَمہِ دوا سۭتۍ۔ تُہۍ بوٗزِو، أمِس گژھِ نہٕ اَمہِ سۭتۍ۔ دوا چھُ ڈاکٹرن برابر دیُتمُت۔ أمِس چھُ وہم، ہے، أمۍ بوٗزُے نہٕ میون۔ بہٕ ژاس تہٕ أمِس وَنہٕ ہا بہٕ، اگر أمِس 15 مِنٹَن بوزِ، یہِ بَلی أتی۔ تہٕ حض کیٛاہ ڈاکٹر سورُے بوزان، یہِ چھُ سورُے ییٚتٮ۪تھ۔ اگر أمِس ڈاکٹر دوا دی نا اصل، أمِس گژھِ نہٕ فرق۔ دوا گژھِ بیکار۔ یِہوٚے تاوَن اوس یِمن مکہٕ کٮ۪ن، یِمن ٲسۍ وہمٕکۍ۔ ہر کانٛہہ اُمت ٲس وہمٕچ۔ حضرت شعیبس تہِ آے، ہتا ژےٚ ہاو نہٕ چھُے کٔشیٖرِ پٮ۪ٹھ ژاٹھ۔ یِم ٲسۍ چٲنۍ بُزرگ، ژےٚ ہا پیوٚو یِہُنٛدُے قہر۔ أسۍ تہِ کٔرِتھ پانس سۭتۍ یِتھی۔ وٕچھ کِژھ میسیج چھُ قرآنن دِژمٕژ۔ وۄنۍ چھُنہ کُنہِ ساتَن کانٛہہ نٮ۪تھنُنُے پیٖر، تٔمِس نہٕ مقصدٕے، لُکہٕ لَچھ ہا گژھن دِنۍ جمع۔ ہا فنا فِلا۔ اتھ قومس کُس واز پرکھ ژٕ؟ وۄنۍ کتہِ انکھ ژٕ یِمن پٲغمبری ہٕنٛدۍ معجزٕ؟ ہے، یہِ ہا چھُ سورُے وہمٕچ بٮ۪مٲرۍ۔ بارك الله لنا ولكم في القرآن العظيم، ونفعنا وإياكم بذكر الحكيم، إنه تعالى جواد كريم، ملك بر رؤوف رحيم.